امہِ ماہِ رجبٕکۍ۔ حدیث کوٚر مےٚ تُہنٛدِس خدمتس منٛز پیش، فرماوان امیر المومنین علی ابن ابی طالب، بر الوالدین اکبر الفضیلہ۔ ساروی کھۄتہٕ عظیٖم تریٖن نیکی چھِ اِنسانَس یِوان نامۂ اعمالَس منٛز لیکھنہٕ، ییٚلہِ یہِ پننِس مٲلِس ماجہِ سۭتۍ کَرِ نیکی۔ مٲلِس ماجہِ سۭتۍ کَرِ نیکی۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، کوتاہ چھُ اَتھ اعتکافَس درجہٕ، کۭتیاہ ثواب چھِ اَتھ اعتکافَس؟ دَپان، اَمہِ کھۄتہٕ عظیٖم تریٖن ثواب چھُ أمِس اولادَس یُس مٲلِس ماجہِ خدمت کَرِ، یُس مٲلِس ماجہِ خدمت کَرِ۔ ییٚلہِ أسۍ اسلامُک تناظر چھِ وٕچھان، اسلام چھِ وٕچھان، اسلامٕکۍ قوانیٖن چھِ وٕچھان، کُنہِ رِشتَس چھُنہٕ اسلامن یوٗتاہ توجہ تہٕ ییٖژاہ اہمیت دِژمٕژ، ییٖژاہ کَتھ رِشتَن چھَنہٕ دِژمٕژ أمِس اولاد سٕنٛدِس تہٕ أمِس مٲلِس سٕنٛدِس، اولادَس تہٕ أمِس مٲلِس ماجہِ ہٕنٛدِس اَتھ رِشتَس۔ ساروی کھۄتہٕ مُقدس تریٖن رِشتہٕ یُس یِوان چھُنہ ماننہٕ، سُہ چھُ یِوان یِہوٚے رِشتہٕ ماننہٕ، مٲلِس ماجہِ تہٕ یِمن اولادن ہُنٛد رِشتہٕ، اولادن ہُنٛد رِشتہٕ۔ توے ونان جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام تہِ، عظیٖم تریٖن نیکیو منٛز چھِ یہِ نیکی، اگر اولاد پننِس مٲلِس تہٕ ماجہِ سۭتۍ نیکی کرِ۔ ژورن جاین ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، دعا چھُ قبوٗل گژھان۔ ژور جایہِ، ہُم ترٛےٚ جایہِ کرٕ نہٕ بہٕ بیان کینٛہہ، مگر اکھ جاے ونان، دپان، ییٚلہِ یہِ اولاد پننِس مٲلِس ماجہِ ہٕنٛدِس بُتھِس کُن محبتہٕ سان نظر کرِ، شفقت سان نظر کرِ۔ بعضے چھُنہ أمِس اولادس چھُ یِوان منٛزٕ تِم محبتٕکۍ تِم حباب، یہِ چھُ آسان پتہٕ أمِس مٲلِس تھلہِ تھلہِ یا ماجہِ تھلہِ تھلہِ بڑٕ محبتہٕ سان نظر کران۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ییٚلہِ ژٕ أمِس مٲلِس ماجہِ کُن محبتہٕ سان نظر کرکھ، امہِ پتہٕ آس پتہٕ دعا کران، امہِ پتہٕ آس دعا کران پننہِ خٲطرٕ۔ دعا کیٛاہ کر؟ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُس ژٕ دعا منٛگکھ، خداوند کریم چھُ سُہ دعا قبوٗل کران۔ مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام بیان کران، دپان، اگر کانٛہہ جوان آسہِ یژھان بہٕ گژھٕ کامیٲبی ہٕنٛز زندگی بسر کرٕنۍ، کامیٲبی ہٕنٛز زندگی بسر کرٕنۍ، انسانس آرزوٗ یہِ آسان، بہٕ گژھٕ پرٛٮ۪تھ کُنہِ فیٖلڈس، پرٛٮ۪تھ کُنہِ میدانس منٛز گژھٕ بہٕ کامیاب روزُن۔ ہاں؟ کانٛہہ انسانا چھُنہٕ سُہ یُس ناکٲمی پسند چھُ کران۔ سٲری دپان، أسۍ گٔژھۍ کامیاب روزٕنۍ۔ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام ونان، آیا کامیٲبی چھا یِہوٚے، ژٕ کرکھ ڈگری، ژٕ کرکھ MA، ژٕ کرکھ BSc، ژٕ کرکھ PhD، ڈگرین پتہٕ ڈگری کرکھ؟ آیا کامیٲبی چھا یِہوٚے، ژےٚ ٲسی بینک بیلنس، ژےٚ آسے پرٛٮ۪تھ کُنہِ بینکس منٛز ٲسی ژےٚ اکاؤنٹ؟ آیا کامیٲبی چھا یِہوٚے، ژےٚ آسے گاڑِ، ژےٚ ٲسی زٔمیٖن، ژےٚ ٲسی زِراعت؟ یِہوٚے چھا کامیٲبی؟ مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام ونان، دپان، نہ، یہِ چھنہٕ کامیٲبی۔ حقیقی کامیٲبی بیان کران جناب مولا امیر المومنین، حقیقی کامیاب چھُ سُہ جوان، سُہ انسان ییٚمِس مول تہٕ موج رٲضۍ آسہِ۔ سُہ چھُ کامیاب ییٚمِس مول تہٕ موج آسہِ رٲضۍ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم آو اکھ جوان اکھ، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ حض چھُس یژھان جہادس نیرُن، جہاد۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ووٚن تٔمِس، دوٚپنس، مول موج چھی زِندَے؟ یا رسول اللہ، زِندَے چھُم، زِندَے چھُم۔ بُزرگ چھی؟ دوٚپنس، آ، بُزرگ چھُم۔ جناب فرماوان، اگر ژٕ أمِس مٲلِس ماجہِ خدمت کرکھ، أمِس مٲلِس ماجہِ ہُنٛد دیکھ بھال کرکھ، گویا دۄہس راتس چھُکھ تِتھے کٔنۍ ژٕ آسان، زن چھُکھ اسلٲمی سرحدس پٮ۪ٹھ دُشمنس سۭتۍ جہاد کران، جہاد کران۔ دوٚیمہِ جایہِ فرماوان جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، مٲلِس ماجہِ ہٕنٛز خۄشنوٗدی، مول موج رضا، مول موج رٲضی زانُن گژھِ، زن چھُ رٲضۍ آسان جناب پروردگارِ۔ مول موج ناراض، زن چھُ أمِس ناراض آسان جناب پروردگارِ۔ قرآن مجیدس منٛز تہِ خداوند کریم پانس پتہٕ یۄس اہمیت تہٕ عظمت چھِنہ دِوان، سُہ کس چھُ دِوان؟ أمِس مٲلِس تہٕ کیٛاہ ونان پاک پروردگار عالمین؟ بسم اللہ الرحمن الرحیم، ولا تشرکوا بہ شیئا وبالوالدین۔ خدا ونان، میٲنۍ کٔرِو عبادت، مےٚ مہٕ ٹھہرٲیِو شریٖک۔ اگر تُہۍ امہِ پتہٕ یژھان چھِو نا کٲنٛسہِ عظمت دِنۍ، اہمیت دِنۍ، سۄ کس دِیِو؟ سۄ دِیِو پننِس مٲلِس تہٕ بیٚیہِ۔ گوٚو، اگر أسۍ وٕچھو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ اگر أسۍ مرتبہٕ تہٕ منزلت وٕچھو، سُہ چھُ مٲلِس تہٕ ماجہِ۔ مٲلِس تہٕ ماجہِ۔ مگر بدقسمتی سان سانہِ کٔشیٖرِ منٛز اوس نہٕ سُہ کینٛہہ۔ وۄنۍ چھُ بدقسمتی سان سانہِ کٔشیٖرِ منٛز تہِ یِوان تِم اولڈ ایج، تِم ہاوُس۔ پتہٕ کیٛاہ کران؟ پننِس مٲلِس، پننِس ماجہِ تُلان، تراوان پتہٕ تٔتھۍ منٛز۔ یہِ چھُ، یُس انسان، یہِ چھُنا کٲشِر الفاظن منٛز، تِکیٛازِ یہِ چھُ کٲشرُے، یُتھ انسان وَوان چھُ، تیُتھُے چھُ سُہ۔ بوٗزمُت آسیو تۄہہِ، سُہ اکھ أکِس زمانس منٛز تہِ ٲسۍ یی کران پننٮ۪ن مالٮ۪ن ماجٮ۪ن، یی ٲسۍ کران۔ مگر یِم ٲسۍ نہٕ اولڈ ایج یِم مکانن منٛز، گرن منٛز تھاوان۔ یِم کتہِ ٲسۍ تھاوان؟ یِم ٲسۍ لایان یِمن دٔریاوس منٛز۔ یُتھُے مول موج اوس نا بُزرگ گژھان، یِم ٲسۍ تُلان، پتہٕ ٲسۍ لایان دٔریاوَن منٛز۔ یُتھُے اکھ بُزرگ گوٚو، أمۍ تُل یہِ پنٕنۍ نیٚچِو، تُل یہِ نکھس پٮ۪ٹھ، دوٚپُن، وٲرۍ وٲژٕس۔ أمۍ اوس وٕچھمُتٕے یہِ پرمپرا چلان، پرٛٮ۪تھ اکھ لگاوان پننِس پننِس مٲلِس اتھ دٔریاوس منٛز۔ أمۍ تُل یہِ نکھس پٮ۪ٹھ، نیوٗن، نیوٗن۔ أمۍ ہیوٚت یہِ دٔریاوس أکِس جایہِ ترٛاوُن۔ نکھٕ پٮ۪ٹھ، اَمہِ شانو پٮ۪ٹھ آیَس مٲلۍ سٕنٛز آواز، دوٚپُس، "گوٚبرٕ میٛانہِ، ہیٚتُتھ نہٕ؟" دوٚپُس، "تیٚلہِ؟" دوٚپُس، "ہیوٚکُن پَہَم ترٛاو۔" دوٚپُس، "کیٛازِ؟" دوٚپُس، "مےٚ اوسُے پَنُن مول ترٛوومُت أتی۔ مےٚ اوسُے پَنُن مول ترٛوومُت۔" أمۍ جوانَن اوٚن یہِ مول گَرٕ۔ دوٚپُن، "اگر بہٕ یہِ أمِس مٲلِس سۭتۍ کَرٕ، پَگاہ کَرِ میون نیٚچوٗ تہِ، میون نیٚچوٗ تہِ کَرِ۔" امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام تہِ فرماوان، یِتھ کٔنۍ ژٕ وٕنکیٚن یِکھ نا پننِس مٲلِس سۭتۍ پیش، پننہِ ماجہِ سۭتۍ پیش، ییٚلہِ چون وقت واتہِ، چٲنۍ اولاد تہِ یِن یِتھے کٔنۍ ژےٚ سۭتۍ۔ اولاد چھِ یی ہیٚچھان، اولاد چھُ گنٛڈن منٛز یی ہیٚچھان، یہِ مول موج کرِ۔ توے ونان جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، 7 ؤرین، گۄڈنِکٮ۪ن 7 ؤرین مہٕ کر أمِس پننِس اولادس تبلیغ۔ یہِ کیٛاہ سمجھِ؟ یہِ کیٛاہ سمجھِ؟ یہِ چھُ تی سمجھان یہِ مول چھُ کران۔ یہِ چھُ تی سمجھان یہِ موج چھِ کران۔ یہِ چھُ تی سمجھان یِم لۄکٕٹۍ بچہِ، أمِس پانس بُزرگ بٲے آسان، یہِ چھُ تی وٕچھان۔ یِہٕنٛزٕے حرکت چھُ وٕچھان۔ وٕنکیٚن کِس زمانس منٛز سارنٕے آسان موبایلس منٛز، لۄکُٹ بچہِ تہِ تُلان موبایل۔ ہاں؟ تُہۍ وٕچھِو سانٮ۪ن گرن منٛز مول یا بٕڈبب ترٛاوان جاے نماز، یہِ لۄکُٹ بچہِ تہِ یِوان، یہِ ترٛاوان، ہاں؟ یہِ ترٛاوان جاے نماز۔ یہِ کٔمۍ سٕنٛز حرکت وٕچھان؟ یہِ وٕچھان حرکت أمِس پننِس مٲلِس سٕنٛز۔ یہِ وٕچھان کردار پننِس ماجہِ ہٕنٛدِ۔ کوٗر وٕچھان، اگر موج با پردٕ نیرِ، یہِ لۄکٕٹ کوٗر تہِ انان سکارف، یہِ تہِ کران پانس، یہِ تہِ کران پردٕ، یہِ تہِ کران پردٕ۔ توے ونان جناب امیر المومنین علی ابن ابی طالب، گۄڈنِکٮ۪ن 7 ؤرین مہٕ کر أمِس تبلیغ۔ یہِ کیٛاہ، چٲنۍ کتھ کیٛاہ سمجھِ یہِ؟ مگر یہِ سمجھِ چٲنۍ کردار، یہِ سمجھِ چون اخلاق، یہِ سمجھِ چون وۄتھُن بِہُن۔ یہِ وٕچھِ ژٕ کِتھ کٔنۍ چھُکھ پننہِ خاندارنہِ سۭتۍ پیش یِوان، یہِ وٕچھِ ژٕ کِتھ کٔنۍ چھُکھ پننہِ ماجہِ سۭتۍ پیش یِوان، یہِ وٕچھِ ژٕ کِتھ کٔنۍ چھُکھ پننِس مٲلِس سۭتۍ پیش یِوان۔ تی تھایہِ یہِ بچہِ، تی تھایہِ یہِ بچہِ یاد۔ سۄے تربیت میلہِ أمِس بچس۔ تمے تربیتُک پروان لبہِ أمۍ یہِ بچہِ، یتھ تربیتس منٛز گۄڈٕنیتھ یہِ بچہِ آسان چھُ، آسان چھُ۔ توے ونان، دپان جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یہِ چھُ تی کران، یہِ بچہِ مول چھُ کران، یہِ مول چھُ کران۔ فرماوان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، اگر کانٛہہ جوان آسہِ نا یژھان بہٕ گژھٕ کعبس بوسہٕ کرُن، کعبہٕ کِس دروازس بوسہٕ کرُن، دپان یہِ کتھ کٔرِن بوسہٕ؟ یہِ کٔرِن ماجہِ ہٕنٛدِس پیشٲنی بوسہٕ، یہِ کٔرِن ماجہِ ہٕنٛدِس ڈٮ۪کس بوسہٕ۔ یُتھُے یہِ ماجہِ ہٕنٛدِ اتھ پیشٲنی کرِ نا بوسہٕ، زانُن گژھِ زن کوٚر أمۍ خانہ کعبہٕ کِس دروازس بوسہٕ۔ ییٖژاہ عظمت آمٕژ أمِس ماجہِ دِنہٕ۔ توے امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام تہِ ونان، کامیاب چھُ سُہ انسان ییٚمِس مول تہٕ موج آسہِ رٲضۍ۔ مول تہٕ موج آسہِ رٲضۍ۔ امام محمد باقر علیہ الصلوۃ والسلام بیان کران، دپان، کینٛہہ اولاد چھِ مٲلِس ماجہِ ہٕنٛزِ زندگی منٛزٕے عاقِ والدین گژھان۔ مول موج چھِ زِندَے آسان، یِم چھِ گژھان عاقِ والدین۔ عاقِ والدین یعنی یِم چھِ نافرمان بنان۔ دپان، مگر کینٛہہ اولاد چھِ مول موج مرنہٕ پتہٕ عاقِ والدین گژھان، نافرمان بنان۔ امام محمد باقر علیہ الصلوۃ والسلام آو سوال کرنہٕ، آغا، یِم کم اولاد چھِ تِم یِم مول موج مرنہٕ پتہٕ تہِ چھِ عاقِ والدین گژھان، یِم مول موج مرنہٕ پتہٕ چھِ فرمان بردار بنان؟ امام محمد باقر علیہ الصلوۃ والسلام بیان کران۔ مولا فرماوان، کینٛہہ اولاد چھِ آسان، ییٚلہِ یِمن مول موج آسہِ نا زِندٕ، مول موج آسہِ زِندٕ، یِم چھِ آسان مثلِ پروانٕکۍ پٲٹھۍ تٔمِس أنٛدۍ أنٛدۍ گتھ کران، فرمان بردار۔ مگر ییٚلہِ یہِ مول موج چھُنا ییٚمہِ دُنیا گژھان، پتہٕ چھِنہٕ آسان أمِس مٲلِس ماجہِ ہٕنٛز قبر یِمن پاے، پتہٕ چھِنہٕ أمِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ یِم حتیٰ کہِ اکھ فاتحہ تہِ پران، پتہٕ چھِنہٕ یِمن یہِ مول موج یاد روزان۔ فرماوان امام محمد باقر علیہ الصلوۃ والسلام، ولو کہِ مٲلۍ سٕنٛدِ زندگی منٛز ٲسۍ یِم فرمان بردار، مگر مول موج مرنہٕ پتہٕ کوٚر یِمو مول موج مٔشرووُکھ۔ دوٚپُن، یِم چھِ ہٮ۪کان توتہِ عاقِ اولاد، عاقِ والدین، یِم چھِ ہٮ۪کان توتہِ نافرمان گٔژھِتھ۔ کانٛہہ چھُ مٲلِس ماجہِ ہٕنٛز زندگی منٛز آسان، أمۍ چھُنہٕ مٲلِس ماجہِ سۭتۍ آسان خیری نیکی کٔرمٕژ، یہِ چھُنہٕ آسان گوٚمتُے تٔمِس مٲلِس ماجہِ برونٛہہ کنہِ۔ امام محمد باقر علیہ الصلوۃ والسلام بیان کران، اگر مول موج مرنہٕ پتہٕ چھُ أمِس یاد پٮ۪وان، یہِ کۭژاہ عظیٖم نعمت ٲس مےٚ خداوندِ کریٖمن دیُتمُت یہِ مول موج، یہِ کوتاہ عظیٖم آستان اوس مےٚ گرس منٛز یہِ مول تہٕ موج، پتہٕ چھُ أمِس احساس گژھان۔ امام محمد باقر علیہ الصلوۃ والسلام بیان کران، پتہٕ ییٚلہِ یہِ اولاد یُس مٲلِس ماجہِ ہٕنٛز زندگی منٛز نافرمان اوس، پتہٕ ییٚلہِ مٲلِس ماجہِ یاد چھِ کران، فاتحہ کران، نماز پران، أمِس مٲلِس سُنٛد وٕچھان، أمِس ماجہِ ہُنٛد وٕچھان، أمِس ما چھُ کانٛہہ حقوٗقِ پروردگار عالمین، تِم بجا انان، مٲلِس ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ گژھان، مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ مجلس برگزار کران، مول موج وۄتھُن بِہُن یاد کران۔ امام محمد باقر علیہ الصلوۃ والسلام فرماوان، یہِ چھُ بنان فرمان بردار اولاد۔ ہمیشہ نۄمن بزرگن چھُس بہٕ معٲفی منٛگان، نۄمن جوانن، پننٮ۪ن باین سۭتۍ چھُس بہٕ یہِ گفتگو کران۔ پرٛٮ۪تھ کُنہِ کارس منٛز اگر کانٛہہ تجارت آسہِ کران، پتہٕ آسہِ نہٕ أمِس اتھ تجارتس برکت۔ یہِ گژھِ گۄڈٕ پننہِ جایہِ خیال کرُن، مےٚ ما چھُ مول تہٕ موج ناراض۔ کارٕبار آسہِ کران، اگر کارٕبارس منٛز أمِس فٲیدٕ آسہِ نہٕ یِوان کینٛہہ، نۄقصانٕے آسٮ۪س گژھان، یہِ گژھِ گۄڈٕ کرُن یہِ پننہِ جایہِ خیال، خبر مول موج چھا مےٚ رٲضۍ۔ اکھ جوان آو یِتھَے کٔنۍ أکِس عالمِ دیٖنس حضرت آیت اللہ بہاؤالدینی رضوان اللہ تعالیٰ ہس نِش۔ دوٚپنس، آغا میانہِ، بہٕ حض چھُس تجارت کران، بوٚڑ بارٕ تٲجر، مگر مےٚ چھُنہٕ اتھ نفع یِوان۔ حضرت آیت اللہ بہاؤالدینی رضوان اللہ تعالیٰ ووٚتھ أمِس گۄڈٕنیتھٕے، دوٚپنس، خُمس چھُکھ دِوان، زکوٰۃ چھُکھ دِوان؟ دوٚپنس، آغا، بہٕ مُسلمان چھُس، بہٕ مومن چھُس، بہٕ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد شیعہ چھُس۔ خُمس چھُ وٲجِب، زکوٰۃ چھُ وٲجِب، بہٕ حض چھُس گۄڈٕ یِم چیٖز دِوان۔ دوٚپنس، تیٚلہِ کیٛازِ چھُے نہٕ ژےٚ کارس نفع یِوان؟ یہِ ووٚتھ أمِس یہِ حضرت آیت اللہ بہاؤالدینی، دوٚپنس، ژےٚ ما چھُے مول موج ناراض؟ ژےٚ ما چھُے مول موج ناراض؟ یہِ جوان اوس، دوٚپنس، نہ حض آغا، مےٚ چھُ باسان تِم چھِ رٲضۍ۔ دوٚپنس، نہ، وارٕ کر دِقت، وارٕ سونٛچ۔ یہِ جوان کینٛہہ لحظہٕ گٔژھِتھ دوٚپنس، آ، مےٚ چھُ باسان مےٚ چھےٚ موج ناراض۔ دوٚپنس، کیٛازِ؟ دوٚپنس، اَکہِ دۄہ آس بہٕ کارٕ پٮ۪ٹھ واپس۔ یُتھُے بہٕ گرٕ ووتُس، اَتہِ وُچھ مےٚ میانہِ خاندارنہِ تہٕ میانہِ ماجہِ پانہٕ ؤنۍ لڑٲے چلان، لڑٲے چلان۔ دوٗرے روٗدُس بہٕ۔ دوٚپُن، یُتھُے مےٚ نظرا کٔر، اَتہِ باسیو مےٚ خطا چھُ ماجہِ، خطا چھُ ماجہِ۔ دوٚپُن، مےٚ ووٚن أمِس پننہِ خاندارنہِ تھی پننہِ ماجہِ، دوٚپمَس، موجی، ژٕ کیٛازِ چھَکھ بہانہٕ بٲزی کران؟ خطا چھی ژےٚ، خطا چھی ژےٚ۔ حضرت آیت اللہ بہاؤالدینی ووٚتھُس، دوٚپمَس، أتی چھی کارس گنٛڈ لوٚگمُت، أتی چھی کارس شرُک لوٚگمُت۔ دوٚپنَس، بہٕ حض گٔیاس پتہٕ أمِس ماجہِ نِش، مگر مےٚ باسے موج چھَنہٕ مےٚ وُنہِ رٲضی۔ دوٚپنَس، ییٚلہِ یورٕ گژھکھ، ماجہِ گژھ، موج کرُن رٲضی۔ دَپان، یہِ جوان آو گرٕ۔ یُتھُے یہِ جوان گرٕ آو، بیوٗٹھ أمِس ماجہِ کھۄرن تل۔ بوٚڑ بار تحفہٕ، بوٚڑ بار گفٹ تہِ اوٚنُن اورٕ، دیُتُن أمِس ماجہِ۔ یہِ موج أمِس بچس، دوٚپنَس، گوٚبرٕ میانہِ، مےٚ گوٚو نہٕ چانہِ أمِس زنانہِ ہُنٛد یہِ وَنُن مُشکِل۔ ییٚمۍ ییٖتِس کالس مےٚ سۭتۍ لڑٲے کٔر، مےٚ گوٚو نہٕ یہِ مُشکِل۔ مگر مےٚ گوٚو مُشکِل، چون وَنُن ژیٚلہِ مےٚ پننہِ خاندارنہِ تھی ووٚنُتھ۔ مےٚ کوٚر پننہِ جایہِ خیال پانہٕ میانہِ، مےٚ چھےٚ 24 ؤرین ہٕنٛز محنت چھےٚ مےٚ یِہوٚے۔ 24 ؤرین روٚچھُکھ مےٚ ژٕ، 24 ؤرین پولُکھ مےٚ ژٕ۔ أمِس خاندارنہِ تھی دوٚپنَس، آ، مےٚ لٔجی دِلس گراے، مےٚ لٔجی دِلس گراے۔ فرماوان یہِ جوان حضرت آیت اللہ بہاؤالدینی رضوان اللہ تعالیٰ ہس اَمہِ پتہٕ، دوٚپُس، اَمہِ پتہٕ ووٚن مےٚ ماجہِ، دوٚپنَس، موجی مےٚ بخش۔ یُتھُے موج مےٚ رٲضۍ گٔے، میٲنِس کارس آو بہار۔ میٲنِس کارس آو۔ توے ونان امیر المومنین، گۄڈٕ کر خیال۔ اگر کامیٲبی ہٕنٛز زندگی چھُکھ نا یژھان بسر کرٕنۍ، اگر پننِس رزقس منٛز چھُکھ نا یژھان برکت، اگر پننہِ زندگی منٛز چھُکھ نا یژھان برکت، تمام یہِ کینٛہہ ترٲیِتھ، یہِ چھے برکت ییٚلہِ مول تہٕ موج رٲضۍ ٲسی۔ ییٚلہِ مول موج ٲسی نا رٲضۍ، پرٛٮ۪تھ کُنہِ کارس منٛز چھے برکت۔ مول موج ٲسی ناراض، پتہٕ اَن ژٕ دۄہس ساسہٕ بٔدۍ رۄپیہِ تہِ۔ ولو کہِ ژٕ آسکھ پننہِ جایہِ خیال کران، بہٕ چھُس زینان، مگر حٲصِل ٲسی نہٕ ژےٚ، حٲصلٕے ٲسی نہٕ ژےٚ۔ وٕنکیٚنُک رہبر معظم یہِ کیٛاہ ونان پننہِ زندگی منٛز؟ پٔرِو آغہٕ سٕنٛز زندگی نامہٕ۔ دوٚپُن، ییٚلہِ بہٕ مشہد پٮ۪ٹھ قم آس پرنہِ، قم آس پرنہِ، تعلیٖم ہُنٛد دور، رہبر معظمن چھُ صرف 3 یا 4 ؤرین پوٚرمُت حوزس منٛز، حوزس منٛز۔ وٕنکیٚن تمام دُنیا آسان پراران أمۍ سٕنٛدِ زیٚوِ کُس کلام۔ دوٚپُن، یُتھُے بہٕ قم آس پرنہِ، دوٚپُن، بہٕ چھُس کینٛہہ دۄہ گٔے مےٚ، گرِ پٮ۪ٹھ آیہِ شیٚچھ، مشہد چھِ یِم روزان۔ گرِ پٮ۪ٹھ آیہِ شیٚچھ۔ شیٚچھ آیہِ، بابس چھِ أچھن تکلیٖف۔ بابس چھِ أچھن تکلیٖف، باب چھِنہٕ ہٮ۪کان ؤتھِتھ۔ دوٚپُن، مےٚ دوٚپ پانہٕ میانہِ، بہٕ کیٛاہ کرٕ؟ آیا بہٕ پرا علم کِنہٕ بہٕ گژھٕ بابس خدمت کرنہِ؟ بہٕ گژھٕ بابس خدمت کرنہِ۔ دوٚپُن، بہٕ گوس أکِس صاحبِ دِل بہتریٖن، یُس خۄدا دوست اِنسان اوس، بہٕ گوس أمۍ سٕے نِش۔ ییٚلہِ مُشکِل چھُنا یِوان، مُشکِل تہِ گژھِ تٔمۍ سٕے باوُن، یُس مُشکِل کُشٲیی۔ عام اِنسانس گژھِ نہٕ مُشکِل باوُن۔ سُہ چھُ أمِس اِنسانس وارے اَتھ مُشکِلس منٛز گِرفتار۔ ییٚمِس نہٕ پانس پاے آسہِ مُشکِل کِتھ کٔنۍ چھُ حل گژھان، تٔمِس کیٛاہ باوکھ ژٕ پنٕنۍ مُشکِل؟ مُشکِل گژھِ تٔمِس باوُن یُس صاحبِ دِل آسہِ۔ یہِ گوٚو أمِس نِش، دوٚپنَس، آغا، مےٚ چھُ مُشکِل۔ دوٚپنَس، کیٛاہ مُشکِل چھِ؟ دوٚپنَس، اَکہِ اَندٕ چھُ بابہٕ، بیٚیہِ اَندٕ چھُ علم۔ وٕچھِو میٛانیو جوانو، دوٚپنَس، اَکہِ اَندٕ چھُ بابہٕ، بیٚیہِ اَندٕ چھُ علم۔ بہٕ کیٛاہ کَرٕ؟ بہٕ پَرا علم کِنہٕ بہٕ کَرٕ بابَس خدمت؟ یہِ بوٚڑ بار عارف، یہِ بوٚڑ بار صاحبِ دِل ووٚتھ أمِس۔ دوٚپنَس، آغایہِ سید، دوٚپنَس، علم بَنہِ بیٚیہِ، مگر بابہٕ چھُنہٕ بیٚیہِ بَنان۔ بَنان چھا حض؟ بَنان چھا بابہٕ؟ بَنان چھا موج؟ پرٛٮ۪تھ اکھ رِشتہٕ چھُ بَنان، مگر مول موج چھُنہٕ بَنان۔ خۄدا تھٲیِن تِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن سلامت، یِمن زِندٕ چھِ۔ یِمن یہِ نعمت چھَنا ییٚمہِ دُنیا گٔمٕژ، تِمن چھُ پَے آسان یہِ باب تہٕ مول، باب تہٕ مول کیٛاہ، یہِ موج کیٛاہ چھِ۔ یہِ آغہٕ فرماوان، دوٚپُن، بہٕ آس، أمۍ ووٚن، دوٚپُن، علم پرکھ پتہٕ، مگر گۄڈٕ کر بابس خدمت۔ یہِ ونان رہبر معظم ونان، دوٚپُن، یُتھُے بہٕ گرٕ آس، 2.5 ؤرین یا 3 ؤرین کٔر مےٚ بابس خدمت۔ دوٚپُن، مگر اکہِ اکہِ دۄہ چھُس بہٕ بابس خدمت کران، اکھ اکھ دۄہ چھُس بہٕ بابس پنٕنۍ خدمت کران۔ دوٚپُن، مےٚ چھُ باسان میانہِ زندگی ہُنٛد تقدیٖرٕے چھُ، میٲنۍ زندگی چھےٚ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، اتھ چھُ بہار یِوان، اتھ چھُ جہار یِوان، اتھ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ چھُ یہِ خۄشگوار بنان۔ بابن کوٚر دعا۔ وٕنکٮ۪ن تمام مسلمانن ہُنٛد ولی امر المسلمین حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ اللہ علیہ۔ پٔرِو صلوات۔ معصومیٖنن ہُنٛد تور واتوٕے نہٕ أسۍ۔ تور چھُنہٕ سون کمالٕے أسۍ ہٮ۪کو تِہنٛز زندگی درک کٔرِتھ۔ أسۍ وٕچھو یِمن شخصیتن ہٕنٛز۔ حضرت آیت اللہ مرعشی نجفی قُمس منٛز ییٚلہِ گژھان چھِ، دُنیاہس منٛز ترٛیٚیِمِس یا ژوٗرمِس نمبرس منٛز أمۍ سُنٛد کِتاب خانہٕ۔ تَتہِ چھُ اکھ، ییٚلہِ حضرت معصومہ سلام اللہ علیہ سٕنٛدِ حرمہٕ نٮ۪بر چھِ نیران، تَتہِ چھُ یِوان، تَتھ چھِ وَنان خیابانِ ارم۔ تٔتی چھُ آغہٕ سُنٛد یہِ کِتاب خانہٕ، کِتاب خانَے حضرت آیت اللہ مرعشی نجفی۔ پانہٕ تہِ چھُ سُہ جناب تٔتھۍ منٛز دفن۔ یِم ٲسۍ روزان نجفس منٛز، نجفس منٛز۔ یُتھُے یہِ کیٛاہ وَنان، دوٚپُن، ییٚمہِ ساتہٕ یہِ وَنان، یہِ آغا یہِ مرعشی نجفی وَنان، دوٚپُن، کٲج ٹایم ووت۔ دوٚپُن، ماجہِ ووٚن بۄنہٕ کَنہِ، دوٚپُن، بابہٕ کَرُن ہیٚرِ ہُشار۔ بابَس دَپ، وَلہٕ کھےٚ غذا۔ دوٚپُن، ییٚلہِ بہٕ ہیوٚر کھوٚتُس، اَتہِ وُچھ مےٚ بابَن ترٛوومُت آرام۔ بابَن ترٛوومُت آرام۔ دوٚپُن، یہِ مےٚ کیٛاہ ووٚن؟ اگر بہٕ واپس وَسہٕ، ماجہِ ووٚن، دوٚپُن، نہ، بابہٕ کٔرۍزٮ۪ن ہُشار، بابَس وَن، وَلہٕ کھےٚ غذا۔ اگر بہٕ بابہٕ کَرَن ہُشار، بابَس چھِ تازَے پیٚمٕژ نِندٕر، بہٕ کیٛاہ کَرٕ؟ أتھۍ شیٚشہِ پنٛجَس منٛز۔ دوٚپُن، پانہٕ میٛانہِ وٕنکٮ۪ن چھِ بہتریٖن موقعہٕ۔ یہِ کَتہِ بیوٗٹھ؟ یہِ بیوٗٹھ پنٛنِس بابنٮ۪ن کھۄرَن پٮ۪ٹھ۔ تلہٕ پتٮ۪ن، یتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ ونان، یِمن تلہٕ پتٮ۪ن لوٚگ یہِ رس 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 رس، یِمو پننیو وُٹھو سۭتۍ بوسہٕ دِوان، میٖڈ دِوان۔ اوٚڑ گٲنٛٹا گوٚو، 2 گٲنٛٹا گوٚو، یہِ چھِ دِوان یِمن تلہٕ پتٮ۪ن بوسہٕ۔ یُتھُے بابہٕ گوٚو ہُشار، اتہِ وُچھُن پنُن فرزند یِمن تلہٕ پتٮ۪ن میٖڈ دِوان۔ بابن تُل أتی اتھٕ۔ بابن تُل أتی اتھٕ۔ دوٚپنس، میانہِ گوٚبرٕ، ژےٚ کوٚرُتھ مےٚ احترام، ژےٚ کوٚرُتھ مےٚ عزت۔ دوٚپنس، خداوندِ کریم چمکٲونے تِتھ کٔنۍ، یِتھ کٔنۍ آفتاب آسمانس پٮ۪ٹھ چھُ چمکان۔ اللهم صل على محمد وآل محمد۔ میانیو جوانو، صرف مٲلِس ماجہِ ہُنٛد کوٗشِش کٔرِو، مٲلِس ماجہِ ہُنٛد دُعا حٲصِل کرنس۔ ییٚمِس جوانس پتہ آسہِ نا مٲلِس تہٕ ماجہِ ہُنٛد دُعا، سُہ چھُ عروجس واتان، سُہ چھُ کمالس واتان، سُہ چھُ زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ لذت چھُ تِمس یِوان لبنہٕ، ییٚمِس مٲلِس تہٕ ماجہِ ہُنٛد دُعا پٔتۍ کِنۍ آسہِ، مٲلِس تہٕ ماجہِ ہُنٛد دُعا پٔتۍ کِنۍ آسہِ۔ توے ونان امیر المومنین، مول موج چھُ رٲضۍ، خدا چھُ رٲضۍ۔ مول موج چھُ ناراض، خدا چھُ۔ یہِ چھُ پریکٹیکل کرناوان جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ جوانس أکِس اوس وقتِ احتضار۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیوٗٹھ أمۍ سٕنٛدِس شاندس پٮ۪ٹھ، شاندس پٮ۪ٹھ۔ نہ جوانا، پر لا الہ الا اللہ۔ جوان سٕنٛز زیو نہٕ پھیران۔ دوٚپُس، پر لا الہ الا اللہ۔ جوان سٕنٛز زیو نہٕ پھیران کینٛہہ۔ یہِ ونان فخرِ عالم جناب محمد رسول اللہ صلی اللہ علیہ وآلہ۔ ترٛیٚیمہِ لٹہِ تہِ یُتھُے ووٚننس، أمِس جوان سٕنٛز زیوٕے نہٕ پھیران ٲسمٕژ۔ پتہٕ ووٚنُن أمِس، دوٚپنکھ، ییٚمِس جوانس چھا مول تہٕ موج زِندَے؟ یا رسول اللہ صلی اللہ علیہ، موج حض چھےٚ زِندَے۔ کتہِ چھےٚ؟ سۄ ٲس أتی، أتھۍ کُٹھِس منٛز، یتھ منٛز أمِس وقتِ احتضار اوس۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمِس ونان، ژٕ چھکھ أمِس پننِس جوانس، پننِس گوٚبرس رٲضۍ؟ یا رسول اللہ، نہ، کتہِ؟ بہٕ ناراض۔ بہٕ ناراض۔ وجہ؟ پتہٕ یہِ بیان کران، أمۍ کیٛاہ کوٚر مےٚ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، لۄکُٹ اوس، بابہٕ گوس ییٚمہِ دُنیا۔ بہٕ کیٛاہ ٲسٕس کران؟ بہٕ ٲسٕس لُکن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ أمۍ سٕنٛدِ خٲطرٕ بیٚچھِتھ انان، أمِس اوسُن کھیٛاوان چاوان، کھیٛاوان چاوان۔ یہِ بچہٕ اوسُن رچھان۔ دوٚپنَس، پتہٕ ییٚلہِ اَکہِ دۄہ ظُلمس کوٚرُن تمام، ماجٮ۪ن آسان آرزوٗ، بہٕ بناوَن یہِ پنُن نیٚچوٗ مہرازٕ، مہرازٕ بنووُم۔ یِہوٚے وجہ گوٚو۔ اَکہِ دۄہ آیہِ خاندارٮ۪ن، خاندارنہِ ووٚنُس اورُک یورُک، یا رسول اللہ، أمۍ حض تُج چپاتھ، أمۍ لٲے مےٚ چپاتھ، أمۍ لٲے مےٚ چپاتھ، بہٕ چھَس أمِس ناراض۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمِس مومنس وۄنۍ کران، بخشُس وۄنۍ۔ ییٚلہِ زٕ ترٛےٚ واسطہٕ دِتۍ نا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُتھُے أمہِ ماجہِ أمِس ووٚن، اولاد، مےٚ کوٚرُے معاف، پیغمبر خدایَن ووٚن لا الہ الا اللہ، أمۍ جوانن تہِ پوٚر لا الہ الا اللہ۔ اللهم صل على محمد وآل محمد۔ یہِ فرماوان، تمام مستحبات عملو منٛز چھِ بہتریٖن عمل مٲلِس ماجہِ ہٕنٛز فرمان بردٲری۔ پرٛٮ۪تھ کُنہِ چیٖزس منٛز ہٮ۪کو أسۍ پننِس مٲلِس ماجہِ ہٕنٛز فرمان بردٲری کٔرِتھ، سوائے نہٕ أکِس چیٖزس، اگر یہِ مول موج خدا بچٲوِن أمِس پننِس اولادس گۄنہُک حُکم دی، گۄناہ کرنُک حُکم دی، تتھ منٛز چھنہٕ أمِس فرمان بردٲری ضروٗری۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، ترٛٮ۪ن چیٖزن مہ ٲسِو شرم کران کِہیٖنۍ، ترٛٮ۪ن چیٖزن گژھِ نہٕ منٛدٕ چھُن کِہیٖنۍ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم کم ترٛےٚ چیٖز چھِ؟ گۄڈٕنیُک چیٖز، اگر گرِ مہمان یی، مہمانس مہمان نوٲزی، اتھ گژھِ نہٕ منٛدٕ چھُن، ولو کہ یہِ مہمان مومن آسہِ، مسلمان آسہِ یا کٲفر آسہِ، ولو کہ یہِ کٲفر تہِ ٲسۍتن یہِ مہمان، أمۍ سٕنٛدِ مہمان نوٲزی گژھِ نہٕ کُنہِ قٕسمٕچ کٔمی کرٕنۍ۔ دوٚیِم، اگر ژےٚ کٲنٛسہِ سۭتۍ وعدٕ کوٚرُتھ، وعدٕ کوٚرُتھ، ولو یہِ وعدٕ کرن وول چاہے یہِ مومن آسہِ، چاہے یہِ کٲفر آسہِ، مگر ژٕ مہ کر وعدس خلٲفی، ترٛیٚیِم وَنان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اگر ژےٚ کٲنٛسہِ، ژےٚ نِش کانٛہہ امانت تھٲو، امانت تھاون وول، چاہے یہِ مومن آسہِ، چاہے یہِ کٲفر آسہِ، ژٕ ہاو یورٕ کردارِ امیر المومنین۔ ژٕ کر أمۍ سٕنٛدِس امانتس۔ ژوٗرِم چیٖز وَنان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، مٲلِس ماجہِ ہٕنٛز خدمت۔ مٲلِس ماجہِ ہٕنٛز، اگر یہِ مول موج نعوذ باللہ کٲفر تہِ آسہِ، تَمہِ پتہٕ تہِ مہٕ کر ژٕ أمۍ سٕنٛدِس خدمتس کمی۔ امام جعفر صادق علیہ الصلوۃ والسلامس اکھ صحابی، ییٚمِس ناو اوس ابراہیم۔ ابراہیم بنیو تازٕ مسلمان، تازٕ شیعہ بنیو، حجس اوس گژھان۔ یُتھُے حج کرنہِ گوٚو، یہِ گوٚو شیٚیمِس آفتابِ امامت حضرت امام جعفر صادق علیہ الصلوۃ والسلامس نِش۔ امام جعفر صادق علیہ الصلوۃ والسلام یُتھُے سلام کٔر، اَمہِ پتہٕ وَنان یہِ ابراہیم، دوٚپنَس، آگہٕ میانہِ، بہٕ حض چھُس مومن، مسلمان، مگر موج حض چھےٚ مےٚ وُنہِ تٔتھۍ دیٖنس پٮ۪ٹھ، موج نہ حض چھَنہٕ مسلمان، بہٕ کیٛاہ کرٕ؟ بہٕ کیٛاہ کرٕ أمِس ماجہِ سۭتۍ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمِس وَنان، ابراہیم، ییٚلہِ تُہۍ دسترخوان چھِو ترٛاوان، موج چانہِ خٲطرٕ دسترخوان چھےٚ ترٛاوان، اَتھ دسترخوانس پٮ۪ٹھ چھا تِم چیٖز آسان یِم اسلامن یِمن ممٲنیت چھےٚ کٔرمٕژ؟ یا رسول اللہ، تِم نہ حض چھِنہٕ آسان۔ خدا بچٲیِن، شراب چھُ آسان، باقٕے چیٖز چھِ آسان، سُہ جاناوار چھُ آسان یُس غیر اسلٲمی طور ذبح چھُ آسان۔ دوٚپنَس، یا رسول، یا نبی، یا امام، تِم چیٖز نہ حض چھِنہٕ آسان۔ دوٚپنَس، تیٚلہِ آس ماجہِ سۭتی غذا، ماجہِ سۭتی آس غذا کھٮ۪وان۔ دوٚپنَس، ابراہیم، ییٚلہِ ژٕ اَتھ مذہبس پٮ۪ٹھ اوسُکھ، مگر وۄنۍ ہاو ژٕ ماجہِ کردارِ مسلمٲنی، وۄنۍ ہاو ژٕ ماجہِ کردارِ مومن، وۄنۍ ہاو ژٕ ماجہِ کردارِ صحابی امام جعفر۔ دپان، یہِ ابراہیم آو گرٕ۔ دپان، أمۍ کیٛاہ کوٚر؟ اگر یہِ اَمہِ برٛونٛہہ ماجہِ اوس نا کران تقریباً 20% یا 25% خدمت، وۄنۍ چھِ یہِ ماجہِ ہُنٛد، یعنی یتھ أسۍ ونو، اگر موج قدم چھِنہ ترٛاوان، یہِ چھُ پننٮ۪ن اتھن پٮ۪ٹھ أمۍ سُنٛد قدم رٹان۔ زبردست خدمت کران أمِس۔ ییٚلہِ ماجہِ أمۍ سُنٛد یہِ وُچھ نا، أمۍ سُنٛد ماجہِ ہُنٛد، پننِس اولاد سُنٛد یہِ الگٕے انداز، یہِ موج ووٚتھ أمِس گۄڈٕنیتھٕے، گۄڈٕنیُک جملہٕ یہِ موج ونان، ابراہیم، میانہِ گوٚبرا، ژٕ ما چھُکھ مسلمان بنیومُت؟ وٕچھِو مسلمان سٕنٛز پہچان کیٛاہ چھِ۔ ژٕ ما چھُکھ مسلمان بنیومُت؟ دوٚپنَس، موجی، اَوَے۔ دوٚپنَس، تِکیٛازِ مسلمانٕے چھُ یوٗتاہ احترام پننِس مٲلِس ماجہِ کران۔ مےٚ چھُ پننیو کِتابو منٛز بوٗزمُت، مسلمانٕے چھِ احترام کران۔ دوٚپنَس، یِتھ کٔنۍ ژٕ ماجہِ چھُکھ نا تعلیٖم دِوان، ماجہِ وٕنکٮ۪ن خدمت کران، یہِ گٔژھی ژےٚ کٲنٛسہِ نبیَن آسٕنۍ یہِ تعلیٖم دِژمٕژ۔ حضرت ابراہیم، أمِس یہِ ابراہیم نیٚچُو وَنان، دوٚپُس، موجی، یہِ چھُنہٕ نبی۔ دوٚپُس، نہ، یہِ چھےٚ نبیَن ہٕنٛز تعلیٖم، یہِ چھےٚ پیغمبرن ہٕنٛز تعلیٖم، مٲلِس ماجہِ خدمت کرٕنۍ۔ دوٚپُس، نہ، یہِ چھُنہٕ نبی کینٛہہ، بلکہِ یہِ چھُ مےٚ امام۔ دوٚپُس، یہِ آسہِ تیٚلہِ کٲنٛسہِ امام سُنٛد فرزند، یہِ آسہِ کٲنٛسہِ پیغمبر سُنٛد۔ یہِ ابراہیم ونان، دوٚپنَس، آ، یہِ چھُ ٲخری پیغمبر سُنٛد فرزند، جناب محمد رسول اللہ سُنٛد، جناب امام جعفر۔ اَمہِ پتہٕ ییٚلہِ یہِ موج چھےٚ وٕچھان پننِس أمِس اولاد سُنٛد یہِ کردار، وۄتھُن بِہُن، دوٚپنَس، گوٚبرٕ میانہِ، وٕچھ کُس بہتریٖن دیٖنا چھُے انتخاب کوٚرمُت۔ چھُنا صلاح اَمے دیٖنٕچ تعلیٖم کرکھ مےٚ؟ مےٚ پرکھ یِہوٚے دیٖن۔ دپان، صُبحٲے پوٚر أمۍ ماجہِ کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، علی ولی اللہ و وصی رسول اللہ۔ یُتھُے قرآن، یہِ کلمہٕ پوٚرُن، یُتھُے پیشن دِگر ووت نا، دوٚپنَس، موجی، وۄنۍ ییٚلہِ انسان مسلمان چھُ بنان، مسلمانس چھُ گۄڈٕنیُک فرض نماز پرٕنۍ، نماز پرٕنۍ۔ دوٚپُس، گوٚبرٕ میانہِ، مےٚ نے نمازٕے یاد چھَنہٕ، بہٕ کیٛاہ پرٕ؟ بہٕ کیٛاہ پرٕ؟ دوٚپُس، موجی، ژٕ روز مےٚ سۭتۍ، بہٕ پرٕ بڑِ بڑِ، ژٕ تہِ پٔرۍ زِ۔ یہِ چھُ ابراہیم پتہٕ امام جعفر صادق علیہ الصلوۃ والسلامس ونان۔ دوٚپنَس، پتہٕ کیٛاہ کوٚرُتھ ابراہیم؟ دوٚپنَس، ماجہِ پٔر مےٚ سۭتۍ نماز۔ دوٚپنَس، یابنَ رسول اللہ، امام صادقس ونان، آگہٕ میانہِ، کُنے نمازِ چھُنہٕ مےٚ تیوٗتاہ لطف آمُت یُس مےٚ أمِس ماجہِ سۭتۍ یہِ نماز۔ دوٚپنَس، آگہٕ میانہِ، پتہٕ ووت نماز شام خۄفتن، پتہٕ پٔر ماجہِ بیٚیہِ یِہوٚے نماز شام۔ دوٚپنَس، أتھۍ راتس منٛز کوٚر میانہِ ماجہِ وفات، میٲنۍ موج گُزرے۔ امام صادق علیہ الصلوۃ والسلام أمِس ونان، دوٚپُس، ابراہیم، ژٕ کیازِ چھُکھ پننہِ ماجہِ ہٕنٛدِ خٲطرٕ پریشان؟ دوٚپنَس، یہِ آسہِ پگاہ تتھ جایہِ جنتس یتھ جایہِ حضرت زہرا سٕنٛز کنیز آسان۔ مول موج، مول موج۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، جنت تہٕ جہنم چھُ انسانس گرے۔ مول موج، جنت تہٕ جہنم۔ خدمت کرہس، پننہِ خٲطرٕ چھُکھ جنت بناوان۔ نافرمان ٲسی، پتہٕ ونان پیغمبر اکرم صلی اللہ علیہ وسلم، أمۍ ٲسِن حضرت نوح سٕنٛز وٲنٛسہِ ہٕنٛز عمر تہِ کٔرمٕژ، مگر مول موج آسٮ۪س ناراض، کٕہٕنۍ فٲیدٕ چھُس نہٕ۔ آیا یہِ مول موج چھا أمِس انسانس دُنیاہس منٛزٕے بکار یِوان؟ فرماوان، اگر اولادس مشکل آسہِ نا، پتہٕ آسٮ۪س نہٕ یہِ موج زندٕ، گٔژھِن أمِس ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ، قبرِ پٮ۪ٹھ گٔژھِن۔ پتہٕ ؤنِن أمِس پننہِ ماجہِ، کیٛاہ ونٮ۪س؟ دَپٮ۪س، موجی، ییٚلہِ مےٚ مشکل اوس نا یِوان، بہٕ اوسُس دُنیاہس منٛز ژےٚ باوان، وۄنۍ کس باوٕ بہٕ؟ وۄنۍ کس باوٕ بہٕ؟ لہذا ژٕ چھکھ خداوندِ کریٖمس نِش وٕنکٮ۪ن مُقدس، ژٕ چھکھ میانہِ خٲطرٕ تہِ مُقدس۔ میانہِ خٲطرٕ کر دعا، خداوندِ کریٖم چھُ یِم مُشکِل أمِس اولاد سٕنٛدۍ حل۔ یہِ اوس اکھ عالمِ دیٖن اَسہِ وَنان، دوٚپُن، ییٚلہِ یہِ اولاد چھُنہ اَمہِ قبرستان مٔنٛزۍ نیران، قبرستان مٔنٛزۍ نیران، دوٚپُن، کوتاہ چھُ أمِس ماجہِ آسان أمِس اولاد سٕنٛز شفقت۔ دوٚپُن، یہِ چھِ قبرِ مٔنٛزۍ تہِ نظرا آسان دِوان، یہِ میون اولاد کوٚت گوٚو، میون اولاد کوٚت گوٚو۔ لہذا اگر أسۍ وٕچھو، سون حقیقی باب چھُ امیر المومنین، سون حقیقی مول چھُ جناب پیغمبر خدا صلی اللہ علیہ وآلہ وسلم۔ لہذا عزیزانِ گرامی، مجلس چھِ مجلس ترحیم۔ ییٚلہِ أسۍ وٕچھان چھِ نا، اکھ جملہٕ کرٕ بہٕ تُہنٛدِس خدمتس منٛز پیش، کوٗتاہ چھُ أمِس مٲلِس ماجہِ عظمت۔ اکھ عالمِ دیٖن بیان کران، دوٚپُن، بہٕ گوس زیارتس، زیارتس گوس بہٕ امام حسینس زیارتس۔ دوٚپُن، اتہِ وُچھ مےٚ جوان اکھ۔ یُتھُے مےٚ یہِ جوان اتہِ وُچھ، دوٚپُن، یہِ جوان کیٛاہ وُچھ مےٚ؟ دوٚپُن، یہِ اوس کران سلام۔ دوٚپُن، أمِس اوس امام حسین سلامہِ جواب۔ دوٚپُن، بہٕ اوسُس بوزان أمِس امام حسین نہِ امہِ ذٔریعہٕ منٛز جوابِ۔ دوٚپُن، مےٚ ووٚن أمِس جوانس، دوٚپمَس، جوانا، یہِ کۄس عنایت چھے کٔرمٕژ امام حسینن؟ یہِ کۄس عنایت چھنے کٔرمٕژ؟ دوٚپُن، یہِ ووٚتھ مےٚ اورٕ آگاہ، ییٚتی یوت نہٕ کینٛہہ، یتھ یتھ جایہِ بہٕ نٮ۪ماز چھُس پران، نٮ۪مازِ پتہٕ سلام چھُس دِوان، بہٕ چھُس امام حسین نہِ سلامہِ جواب، امام حسین یُس مےٚ جوابِ سلام چھُ دِوان۔ دوٚپنَس، وجہ؟ دوٚپنَس، گرِ چھُ مول تہٕ موج، دُشوے چھِ ناتوان، أچھو کِنۍ تہِ تہٕ کھۄرو کِنۍ تہِ، کٕہٕنۍ چھُنہٕ ہٮ۪کان پٔکِتھ، نہ چھُکھ چشمن گاش۔ دوٚپنَس، أمِس عالمِ دیٖنَس وَنان، مےٚ اوس تھوٚومُت وۄنۍ خیال، بہٕ اوسُس اَکہِ جمعہ اَنان مول، بیٚیہِ جمعہ اَنان۔ دوٚپنَس، آز پٔتمہِ یَنہٕ پٮ۪ٹھ خداوندِ کریٖمن مےٚ یہِ عنایت کٔر۔ دوٚپُن، اَکہِ جمعہ اوس مٲلۍ سٕنٛز وٲرۍ۔ دوٚپُن، ماجہِ ووٚن، میانہِ گوٚبرٕ، مےٚ تہِ نہِ روزس پٮ۪ٹھ، مےٚ تہِ نہِ امام حسین نِس زیارتس۔ دوٚپُن، مےٚ دوٚپُس، موجی، ژٕ ٲسٕکھ پٔتمہِ جمعہ، آز چھےٚ بابٕنۍ وٲرۍ۔ دوٚپُن، أمۍ ووٚن، کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ پگاہ آسہا بہٕ زِندٕ، نہ آسہا زِندٕ، مےٚ نِو امام حسین نِس زیارتس۔ دوٚپُس، مےٚ اوٚن اکھ وسیٖلہٕ، اکھ ذٔریعہٕ اکھ، أکِس پھیٚکِس پٮ۪ٹھ تُلُم مول، بیٚیِس پٮ۪ٹھ تُجُم، نیٖم امام حسین نِس زیارتس۔ دوٚپُن، ینہٕ پٮ۪ٹھ مےٚ یِم مول تہٕ موج زیارت کرنٲو، تنہٕ پٮ۪ٹھ ییٚلہِ بہٕ ونان چھُس نا، السلام علیک یا ابا عبداللہ، امام حسین چھُ میانہِ سلامہِ جواب دِوان۔ لہذا توے یِوان وننہٕ، ییٚلہِ امام حسینُن ناو ٲسِو نا ہٮ۪وان، أمِس مٲلِس ماجہِ ٲسۍزیو دعا کران، ییٚمۍ مٲلۍ ماجہِ ژٕ حسینی چھُکھ بنوومُت۔ ییٚلہِ امیر المومنین سُنٛد محبتُک یہِ دٔریاو اتھ دِلس منٛز ٲسِو نا لہرٕ تُلان، أمِس مٲلِس ماجہِ ٲسۍزِ سلام کران، ییٚمۍ ژٕ امیر المومنین سٕنٛدِس اتھ ولایتس پٮ۪ٹھ زِندٕ چھُکھ، ییٚمۍ ژےٚ ہیٚچھنومُت چھُکھ۔ أمِس مٲلِس ماجہِ ٲسۍزِ دعا کران، یُس اتھس تھپھ کٔرِتھ ٲسی یِمن مجلسن منٛز انان، مجلسن منٛز انان۔ از چھُکھ از امام حسینُن عاشق، از چھُکھ از امیر المومنین سُنٛد عاشق۔ ییٚلہِ أمۍ مٲلۍ ماجہِ سختی چھے کٔرمٕژ، یتھ امام حسینس دٲیرس منٛز چھُنکھ اوٚنمُت۔ لہذا سون حقیقی باب چھُ امیر المومنین۔ عزادارو، زٕ ترٛےٚ جملہٕ کرٕ بہٕ تُہنٛدِس خدمتس منٛز تاریخ بیان کران۔ یِہوٚے امیر المومنین علی ابن ابی طالب جنگِ صفین پٮ۪ٹھ واپس یِوان۔ جنگِ صفین پٮ۪ٹھ ییٚلہِ مولا واپس یِوان، یہِ ووت کربلا۔ یہِ ووت کربلا۔ یُتھُے یہِ کربلا ووت، جناب مالک اشتر کران بیان، دوٚپُن، مےٚ کیٛاہ وُچھ؟ امام عالی مقام امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یہِ وُچھ مےٚ اتھ کربلاہس پھیران۔ یُتھُے اتھ کربلاہس نِش امیر المومنین ووت، امیر المومنین لوٚگ زار زار ودنہِ۔ امیر المومنین لوٚگ زار زار ودنہِ۔ مالہِ کیٛاہ اشتر بیان کران، بہٕ ونان دوٚپُس، مولا، اسے خوشی چھِ، تُہۍ کیٛازِ چھِو زار زار ودان؟ أسۍ ہے جنگ زیٖنِتھ آے، تُہۍ کیٛازِ چھِو زار زار ودان؟ دپان مولا امیر المومنین دوٚپُس مےٚ، مالک، مالک، یتھ زٔمیٖن چھِ پتہ یتھ کیٛاہ چھِ ونان؟ دوٚپُس، یتھ چھِ ونان کربلا، یتھ چھِ ونان کربلا۔ مگر مالک، ییٚتہِ گژھٕ بہٕ پوترٕ دادِ دربلا۔ دوٚپُس، مالک، یتھ چھِ ونان کربلا۔ عزادارو، کُس کربلا؟ اتھ کربلاہس ووت حضرت آدمن تہِ، اتھ کربلاہس ووت حضرت ابراہیمن تہِ، اتھ کربلاہس ووت حضرت نوحن تہِ، اتھ کربلاہس ووت پرٛٮ۪تھ کٲنٛسہِ انبیاء ووت اتھ کربلاہس۔ دپان ییٚلہِ حضرت آدم درٛاو نا امہِ کربلا مٔنٛزۍ، امہِ کربلا مٔنٛزۍ یُتھُے حضرت آدم درٛاو، دپان حضرت آدمس لوٚگ ٹھوکرٕ، حضرت آدمس لوٚگ ٹھوکرٕ۔ یُتھُے ٹھوکرٕ لوٚگُس نا، أمِس آو کھۄرس خوٗن۔ دپان خۄدایس، خۄدایا، مےٚ کیٛازِ آو کھۄرس خوٗن؟ یہِ کۄس سرزمیٖنا چھےٚ ییٚمہِ ہیوٚر مےٚ خوٗن؟ دوٚپنس، آدم، اکہِ خوٗنہٕ قطرُک گِلہٕ چھُکھا کران؟ اکہِ خوٗنہٕ قطرُک شِکوٕ چھُکھا کران؟ آدم، دوٚپنس، یتھ چھِ ونان ماریا، یتھ چھِ ونان غاضریا، یتھ چھِ ونان شط الفرات۔ دوٚپنس، اکھ وقتا واتہِ، یہِ سرزمیٖنہِ کربلا گژھِ خوٗنٕے یٲژن، یہِ سرزمیٖنہِ کربلا گژھِ خوٗنٕے یٲژن۔ عزادارو، ییٚلہِ آدم چھُنا بوزان واقعہ یہِ کربلا، یہِ کیٛاہ کران؟ یہِ کران جامن چاک، یہِ کران واہ حسینا، واہ غریبا، واہ مظلوما۔ اتھ حضرت آدم گۄڈنیُک نوحہ خوان امہِ کربلُک۔ دپان امہِ پتہٕ عزادارو، امہِ پتہٕ حضرت نوح۔ حضرت نوح کیٛاہ اوس کران؟ یہِ اوس اکہِ شہرٕ یِوان، اکہِ قریہِ یِوان، اکہِ بستی یِوان، بیٚیِس بستی گژھان۔ دپان یُتھُے عزادارو اتھ کربلا کہِ میدانہِ منٛز آو نا، حضرت نوح یُتھُے پکان چھُ نا، دپان یہِ اوس أکِس سوارِ پٮ۪ٹھ، أکِس سوارِ پٮ۪ٹھ۔ دپان حضرت نوح پیوٚو بُتھِ کِنہِ پتھر، حضرت نوح پیوٚو بُتھِ کِنہِ پتھر۔ ییٚلہِ یہِ بُتھِ کِنۍ پیوٚو نا عزادارو، دپان أمۍ سٕنٛدِ یتھ پیشٲنی لوٚگ زخم، أمۍ سٕنٛدِ پیشٲنی لوٚگ زخم۔ دپان یوٗتاہ چھُ حضرت نوح گِریہ کران، یوٗتاہ چھُ حضرت نوح خداوندِ کریٖمس گِلہٕ کران، خدایا، مےٚ کیٛازِ آو خوٗن، مےٚ کیٛازِ آیہِ کٔنۍ؟ دوٚپنس، نوح، اکہِ کنہِ ہُنٛد چھُکھا گِلہٕ کران؟ واقعہ کربلا کر یاد۔ دوٚپنس، ییٚلہِ امام حسین یی نا یتھ واقعہ کربلاہس منٛز، دوٚپنس، کیٛاہ کرن؟ دوٚپنس، ییٚمِس نیزٕ آسن، سُہ لایہِ نیزٕ، ییٚمِس تیٖر آسن، سُہ لایہِ تیٖر، ییٚمِس خنجر آسن، سُہ لایہِ خنجر، ییٚمِس نہٕ کِہیٖنۍ آسہِ، سُہ کیٛاہ کرِ؟ سُہ وٹہِ کربلٕچ تاپہٕ تہٕ سیٚکھ، سُہ وٹہِ کربلٕچ تاپہٕ تہٕ سیٚکھ۔ حضرت نوح کیٛاہ کران عزادارو؟ یہِ تہِ واہ حسینا کٔرِتھ امام حسینس پٮ۪ٹھ گِریہ کران۔ دپان، ترٛیٚیِم معصوم کُس اوس عزادارو؟ ترٛیٚیِم معصوم کُس اوس؟ ترٛیٚیِم معصوم اوس جناب اسماعیل، حضرت اسماعیل۔ حضرت اسماعیل اوس تیٖر رچھان، حضرت اسماعیل اوس تیٖر رچھان۔ دپان، ییٚلہِ یِم دریایہِ فرات کِنۍ نیرِ نا یِم تیٖر، دپان، مےٚ چھُنہٕ یِمن جاناوارن ترٛیش لٔجمٕژ، بہٕ دِمہٕ یِمن جاناوارن ترٛیش، بہٕ دِمہٕ یِمن جاناوارن ترٛیش۔ دپان، یُتھُے حضرت اسماعیلن یِم پنٕنۍ جاناوار نِی نا دریایہِ فراتس پٮ۪ٹھ، کٲنٛسے جاناوارن چیٚیہِ نہٕ ترٛیش، کٲنٛسے جاناوارن چیٚیہِ نہٕ ترٛیش۔ حضرت اسماعیل ونان خدایس، دوٚپُس، خدایا، اگر نہٕ میٲنۍ جاناوار ترٛیش چیٚیہِ چھِ، یِمو کیٛازِ چیٚیہِ نہٕ ترٛیش؟ یِمو کیٛازِ چیٚیہِ نہٕ ترٛیش؟ جناب جبرائیل گوٚو نازل، دوٚپنس، اسماعیل، اسماعیل، یِم جاناوار چٮ۪ن یا ترٛیش؟ کیٛاہ چٮ۪ن یِم جاناوار ترٛیش؟ دوٚپُس، اکھ وقتا ہا واتہِ، ییٚتہِ ہا یِیہِ شیٚن رٮ۪تن ہُنٛد ترٛیش ہیوٚت علی اصغر، ترٛیش ہیوٚتُے شہیٖد کرنہٕ، ترٛیش ہیوٚتُے شہیٖد کرنہٕ۔ حضرت اسماعیل تہِ ودان عزادارو، حضرت اسماعیل تہِ ودان، دپان، پٲنٛژِم معصوم چھِ امیر المومنین، پٲنٛژِم معصوم چھِ امیر المومنین۔ ییٚلہِ اتھ کربلہٕ کِس میدانس منٛز ووت، مالکِ اشترس ہاوان، دوٚپُس، مالک، یہِ سرزمیٖن تھٲوزِ یاد، یہِ سرزمیٖن تھٲوزِ یاد۔ دپان، امہِ پتہٕ نیوٗن نہرِ علقمس پٮ۪ٹھ۔ یُتھُے نہرِ علقمس پٮ۪ٹھ نیوٗن، دوٚپُس، مالک، یہِ جاے تھٲوزِ یاد۔ دوٚپُس، مولا، اتھ کیٛاہ ونان؟ دوٚپُس، اتھ چھِ ونان علقمہ، اتھ چھِ ونان علقمہ۔ دوٚپُس، مالک، اتہِ کیٛاہ گژھِ؟ دوٚپُس، اتہِ یی میون شیر دل فرزند ابوالفضل عباس شہیٖد کرنہٕ، جناب عباس یِم شہیٖد کرنہٕ۔ دوٚپُس، مالک، کِتھ کٔنۍ یی شہیٖد کرنہٕ؟ مالک کران عرض، دوٚپُس، مولا، کِتھ کٔنۍ یی شہیٖد کرنہٕ؟ دوٚپُس، مالک، تٔمِس یِم گۄڈٕ دٔچھُن بازو جُدا کرنہٕ، تٔمِس یِم پتہٕ کھووُر بازو جُدا کرنہٕ، سُہ یِم گُرِ پتھر ترٛاونہٕ۔ دوٚپُس، یُتھُے سُہ گُرِ پیٚیہِ نا پتھر، میون حسین کِتھ کٔنۍ نیرِ؟ أمِس آسٮ۪م کمرس خم گوٚمُت، یہِ آسہِ عباسا عباسا کران، یہِ آسہِ عباسا عباسا کران۔ دوٚپُس، مالک، مگر یہِ سرنٛد تھٲوزِ یاد، یہِ سرٛنٮ۪ر تھٲوزِ یاد۔ دوٚپُس، مولا، اتھ جایہِ کیٛاہ گژھِ؟ اتھ سرٛنٮ۪رس منٛز کیٛاہ گژھِ؟ دوٚپنس، مالک، اتھ سرٛنٮ۪رس منٛز یی میون حسین، بہہِ ضربہِ یی أمۍ سُنٛد سر جدا کرنہٕ، بہہِ ضربہِ امام حسین سُنٛد سر یی جدا کرنہٕ۔ عزادارو، ییٚلہِ یہِ وقت ووت نا، ییٚلہِ یہِ وقت ووت، امام حسینس شُمر سیٖنس پٮ۪ٹھ سوار، شُمر سوار، دپان چھِ امام حسینن مُژرایہِ چشمہٕ، دپان شُمرس ونان، دوٚپُس، ہے شُمرا، ترٛاو یہِ پنُن یہِ سیٖنہٕ ترٛاو یَلہٕ، پنُن یہِ سیٖنہٕ وُچھ ترٛاو یَلہٕ۔ دپان یُتھُے سیٖنہٕ ترٛوو نا یَلہٕ، اتہِ کیٛاہ وُچھُن؟ دوٚپنس، واللہ، ژٕ چھُکھ میون قٲتِل۔ مےٚ چھُ ووٚنمُت پنٕنۍ پیغمبرن، مےٚ چھُ ووٚنمُت پنٕنۍ بٔڑۍ بابن۔ دوٚپنس، مگر شُمرا، ژٕ وُچھ سا، یتھ خۭمس کُن کر سا نظرا، ژٕ چھُکھ نا کورِ مول، ژٕ چھُکھ نا کورِ مول؟ دوٚپنس، شُمرا، یتھ خۭم کِس دروازس کُن کر سا نظر۔ دپان شُمر کیٛاہ چھُس ونان؟ یا ابا عبداللہ، اتہِ کیٛاہ چھُ؟ دوٚپُس، ہے، مےٚ بیٚنہِ کورِ درٛامژٕ خۭم کِس دروازس پٮ۪ٹھ، مےٚ واترایہِ یتھ سرٛنٮ۪رس کُن، مےٚ واترایہِ یتھ سرٛنٮ۪رس کُن۔ عزادارو، ییٚلہِ یہِ سرِ مُبارک امام حسینن نیوٗ نا شُمرن عمرِ سعدس برونٛہہ کنہِ، عمرِ سعدس برونٛہہ کنہِ، سعد ونان عمرِ، سعد ونان شُمرس، دوٚپنس، شُمرا، یہِ سر ہا چھُ مےٚ کیٛاہ تام ونان، یہِ سر ہا چھُ کم تام کتھٕ کران، ژےٚ ما ووٚنُے أمۍ کینٛہہ؟ ژےٚ ما ووٚنُے أمۍ کینٛہہ؟ دوٚپنس، ہے سعدا، بوز سا کیٛاہ ووٚنُم، بوز سا کیٛاہ ووٚنُم۔ دوٚپنس، کیٛاہ ووٚنُے؟ دوٚپنس، ییٚلہِ بہٕ امام حسینس گوس نا سر جدا کرنہِ، یہِ کیٛاہ اوس کران؟ یہِ اوس تِم پنٕنۍ لباے مُبارک تُلان تہٕ ترٛاوان، تُلان تہٕ ترٛاوان۔ دوٚپُن، مےٚ دیُت کن۔ یہِ کیٛاہ اوس ونان؟ یہِ اوس منٛگان مرنٕنۍ ترٛیش۔ یہِ اوس منٛگان مرنٕنۍ ترٛیش۔ دوٚپنس، ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپنس، مےٚ پھیُر بُتھِ کِنۍ امام حسین۔ بہہِ ضربہِ کوٚرُکھ امام حسینُن سر جدا۔ وۄنۍ حمید ییٚلہِ کوٚر شہید کربلا اندر شاہ حسین۔ ستم گارن شمرن ستم۔ کیٛاہ کوٚر شمرِ ملعوٗنن؟ چھِ لیکھان نیوٗن رٔٹِتھ تسُنٛد نوٗر سر ابن سعدس نِش۔ نیوٗن کھۄرن گیسو رٔٹِتھ۔ یہِ نیوٗن یہِ سرِ مُقدس سعدن ملعوٗنن کٔر نظر اتھ امام حسینس نوٗر سرس کُن۔ کمہِ حالہٕ وُچھُن یہِ نوٗر سر امام حسین عزادارو؟ دپان خلقو وُچھنس زبانہِ مُبارک دہان۔ مےٚ سۭتۍ یہِ ناچارنٕے وٕٹمٕژ نہٕ ہونٛڈ۔ امام حسینٕنۍ مسافر بانو وٕچھنس زبانہِ مبارک دار۔ ییٚتہِ دوارا تسلی دِوان اتھ امام حسینس، ییٚلہِ سعدن ملعوٗنن امام حسینس سرس کُن نظرہ کٔر، شُمر اوٚنُن ناد دِتھ، مگر کیٛاہ ووٚنُن شُمرس ملعوٗنس؟ ادٕ پرٛژھ سعد شُمرس ژےٚ کیٛاہ؟ ادٕ پرٛژھ سعد شُمرس ژےٚ کیٛاہ؟ امام حسین سرس یُتھُے ہتھ وُچھُن، زن مرنٕچ تریش منگان سید شہدا، زن اشارٕ ہاوان کیٛاہ تام سید شہدا۔ توے پرُژھ سوال سعدن بدکارن شُمرِ ملعوٗنس۔ احمر گوٚو امام حسینٕنۍ مسافر۔ پرُژھ سعدن شُمرس ژےٚ کیٛاہ؟ دوٚپنس شُمرو کیٛازِ یہِ منٛگنَے ما مرنٕچ تریش؟ یہِ ما اوس مرنٕچ تریش منٛگان تَمہِ ساتہٕ؟ یہِ ما اوس